ییٚمہِ ساتن تتھ وادی اندر پکناوان چھُ پننِس گُلالس تہٕ پننہِ ازواجِ مطہرس، حضرت ابراہیم نبی علیہ الصلوۃ والسلام، کینٛہہ کھجوٗر آسن، بیٚیہِ آسن تریشہِ مشک، کینٛژس کالس پوشن سۄ۔ یُتھُے اتھ جنگلس اندر واتن، دپان چھِس، ہتا ابراہیم، ژٕ درٛاوکھا واپس؟ دپس، آ، میانہِ رفیقِ اعلیٰ، بہٕ درٛاوسے واپس، تۄہہِ چھُو نہٕ مےٚ سۭتۍ یُن کینٛہہ۔ روایتن اندر چھُ امہِ حساب لیکھِتھ، دوٚپُن، تۄہہِ چھُو نہٕ وۄنۍ مےٚ سۭتۍ یُن کینٛہہ، تِکیٛازِ یہِ چھُ حُکمِ ذاتِ پاکِ حضرتِ۔ اڑٮ۪ن روایتن اندر چھُ، دوٚپُن، گرِکۍ چھُ مےٚ ووٚنمُت، دوٚپُن، خۄداے سُنٛد چھُ حُکم ییٚمہِ آیہِ۔ دۄنوَے روایتہٕ چھُس بہٕ بیان کران۔ کٲنٛسہِ پَلو شاہ مولوی صٲبُن کوٚر ییٚمہِ آیہِ بیان، تَتٮ۪ن چھُ ییٚمہِ آیہِ، یہِ چھُ دۄنوٕنی۔ صحیح مسلمس منٛز چھُ اَمہِ حساب اور ابن ماجہس تہٕ تبیانس منٛز چھُ ییٚمہِ آیہِ حساب۔ دوٚپُن کہِ مےٚ ہسا ترٛٲیوٕ تُہۍ اَتھ جنگلس اندر، وۄنۍ پُشرٲوٕ مےٚ تۄہہِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اللہ جل شانہ۔ دوٚپنَس، ابراہیم، یہِ چھا خۄداے سُنٛد حُکُم کِنہٕ ژےٚ ترٛٲیِتھ أسۍ پنٛنِس وَننَس پٮ۪ٹھ؟ دوٚپنَس، اے میٛانہِ رفیٖقِ حیات، مےٚ ترٛٲیِو نہٕ تُہۍ پنٛنِس وَننَس پٮ۪ٹھ کینٛہہ۔ آ، مےٚ ترٛٲیِو نہٕ تُہۍ پنٛنِس وَننَس پٮ۪ٹھ کینٛہہ، مےٚ ترٛٲیِو تُہۍ حُکمِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ دوٚپنَس، وۄنۍ ییٚلہِ ژٕ خۄداے سٕنٛدِس حُکمَس منٛز چھُکھ، یتھ وادی اندر تراوان ییٚتہِ شیرٕ سُنٛد تہِ خطرٕ، جنگلہٕ کٮ۪ن جانوارن ہُنٛد تہِ خطرٕ۔ توکلت الی اللہ۔ اے ابراہیم، تیٚلہِ چھَس بہٕ یِمن چیٖزن توقع کران۔ تیٚلہِ چھُس نہٕ بہٕ توقع نٮ۪بر کینٛہہ۔ بیٚیہِ تہِ۔ تُہۍ وٕچھِو رۄب سٕنٛز آزمٲیش کیٛاہ چھِ، اَمی ووٚننَس نہٕ کینٛہہ۔ واتخذہ ابراہیم خلیلا۔ اے ابراہیم، ژٕ چھُکھ مےٚ گہری یار۔ آزمٲیش وٕچھِو کٔرنَس کیٛاہ۔ ییٚلہِ تھوٚوُن جنگلَس اندر پَنُن اولاد، پَنٕنۍ خاندارِنۍ، کینٛژَس ٹایمَس، ییٚلہِ کینٛژٕ ٹایمہٕ بعد غذا مۄکلیو، شیٖر گوٚو ختم۔ وَژھس اندر یُس شیٖر اوس، سُہ گوٚو ختم۔ ترٛیش ٲس، سۄ مۄکلے، تٔتھۍ اوس شیٖر بنان۔ کھٔزوٗر ٲسۍ کھٮ۪وان، تٔتھۍ اوس شیٖر بنان۔ وۄنۍ ییٚمہِ ساتہٕ شیٖر مۄکلیو، ہے، ییٚتٮ۪ن آز کعبہٕ، تتٮ۪ن تھاوان اسماعیلس۔ سبحان اللہ۔ تُہۍ چھا توجہ مےٚ کُن؟ ہے، کعبٕچ عظمت چھے نہٕ یِژٕے کینٛہہ، سُہ چھُے خۄداے سُنٛد گرٕ۔ نہ، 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 نہ۔ خۄداے چھُے، بخاری اندر چھُے حدیث مبارک، یہِ چھُے حدیث قدسی، جناب محمد رسول اللہ صلی اللہ علیہ وسلم بیان کران، دپان، کعبس پیٚیہِ ہا نہٕ ییٖژ عظمت کینٛہہ، کعبُک آسہِ ہا نہٕ ناو یوٗتاہ بُلند بالا کینٛہہ، اگر نہٕ تتٮ۪ن ابراہیمن پان ترٛایو۔ سبحان اللہ۔ ہے، اگر نہٕ ابراہیمن تہٕ اسماعیلن تتٮ۪ن پان ترٛایو، کعبہٕ آسہِ ہا نہٕ بنیومُت۔ کینٛہہ۔ آ۔ تُہۍ تھٲیِو موبایل سایلنٹ بطورِ مہربٲنی۔ یہِ کعبہٕ آسہِ ہا نہٕ بنیومُت کینٛہہ۔ یِمو تھوٚو یہِ أتھسٕے، أتی ٲسۍ تُلان أمِس پننِس سیٖنس کُن۔ دۄد چھُ گوٚمُت ختم۔ وۄنۍ واتان چھِ پہاڑی پٮ۪ٹھ۔ لیکن قرآن مقدس کرن بیان، پروردگار کرن بیان، ان الصفا والمروۃ من شعائر اللہ۔ اے خدا کے بندے، جا، جا اس پہاڑی کو اسی طرح دوڑ، جس طرح ہاجرہ رضی اللہ تعالیٰ عنہا دوڑی تھی۔ ییٚلہِ ژٕ اَمہِ حساب دَیَکھ نا، تِکیٛازِ سدٲیی تریشہِ باپتھ، ژےٚ چھُے نہٕ تریشہِ باپتھ دَوُن کینٛہہ، ژےٚ چھُے عشقس باپتھ دَوُن۔ سبحان اللہ۔ ہے سدٲوٕے تریشہِ باپتھ، مگر ژےٚ چھُے عشقس پٮ۪ٹھ دَوُن۔ اگر نہٕ ژٕ عشقس پٮ۪ٹھ تتھ صفا مروہ پہاڑی دور دور کرے کینٛہہ، ژٕ چھُکھ قرآن چہِ آیتہِ انکار کران۔ یُس قرآن چہِ آیتہِ کرِ مہا انکار، ہذا رجل منافقین، یہِ شخص واتہِ قیامتُک دۄہ منافقن سۭتۍ۔ استغفر اللہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ تِکیٛازِ یہِ چھُ محکوٗم۔ ییٚلہِ تۄہہِ یِم کَتھٕ یِیو سمجھ، تُہۍ گٔژھِو ؤلین ہٕنٛدٮ۪ن دربارن منٛز۔ ییٚلہِ تۄہہِ ؤلین ہٕنٛدٮ۪ن دربارن منٛز میلان کیٛاہ چھُ؟ دَپان چھِ، ییٖژاہ صفا مروہ چھُے میلان، تہِ چھُ مےٚ اَتہِ میلان۔ سبحان اللہ۔ ہُہ چھُ ولی یا، ہُہ چھُ ولی۔ الرجال قوامون علی النساء۔ مرد چھُ آسان ژور گُنا زیادٕ عقل مند زنہِ ہٕنٛدِ کھۄتہٕ۔ تۄہہِ چھا توجہ مےٚ کُن؟ بہٕ چھُس یہِ ژےٚ ہۄتہِ چھُے میلان، تہِ چھُ مےٚ ییٚتہِ میلان۔ بہٕ زَن تور چھُس واتان، یوٚت چھُس واتان، مےٚ چھُ سُے مقام میلان۔ سبحان اللہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ فرماوان، أمِس چھُ أمۍ تھوٚو پنُن بچہِ سینٹرس، اکھ پہاڑی پیش تھوٚوُن، أتی چھِ کران لایَن صفا کُنن دور، کران لایَن مروہ کُنن دور۔ ہاے ہاے، ییٚلہِ اورٕ یورٕ دور کران، أتی دپان، بہٕ گژھٕ ہا پہاڑی ہُکنتھ۔ اولادس تُلہِ ہا کھۄنہِ، أمِس اولادس چھنہٕ ہٮ۪کان کِہیٖنۍ۔ تِکیٛازِ بۄچھِ سۭتۍ 8 دۄہ، اَڑٮ۪ن رِوایتَن اندر 11 دۄہ فاقے، اَڑٮ۪ن رِوایتَن منٛز 17 دۄہ فاقے۔ مُختٔلِف رِوایتَن اندر چھُ 14 دۄہ فاقے، الگ الگ مُختٔلِف رِوایت تہِ چھِ۔ اَسہِ چھُ 2 دۄہ فاقہٕ یا 1 دۄہ فاقہٕ گژھان برداشت، ییٖتٮ۪ن دۄہَن فاقہٕ روزُن۔ فرماوان ییٚلہِ وۄنۍ یِم چھِ دَپان، أسۍ گژھو ہُتھ پہاڑی اندر، أسۍ نیرو اَمہِ پہاڑی اُکنتھ، خبر أمِس میٲنِس گُلالَس ما واتہِ تکلیٖف۔ اللہ۔ ییٚلہِ نہٕ نیران، أتی واتان وسان اَمہِ پہاڑی پٮ۪ٹھ واپس، گژھان بیٚیِس پہاڑی کُنن، یِوان اورٕ واپس۔ اما یہِ تریشہِ سۭتۍ یہِ لۄکُٹ گُلال، اسماعیل نبی علیہ الصلوۃ والسلام زنٛگہٕ تچھان۔ سبحان۔ شُرۍ ییٚلہِ پتھر چھِ تھاوان، سُہ کیٛاہ چھُ تچھان؟ زنٛگ۔ ییٚلہِ أمۍ زنٛگہٕ لاجہِ نا تچھنہِ، ژےٚ چھُے دَپان آستانَن پٮ۪ٹھ چھُکھ گژھان، کَرنہِ کیٛاہ چھُکھ گژھان، بوٗزِو۔ ہا ہا، دَپُس، ژٕ چھُکھ ترٛیش چٮ۪وان، یہِ چھُے میٛانٮ۪ن ؤلِیَن ہُنٛد کرم۔ بے شک، بے شک، سبحان اللہ۔ سبحان اللہ۔ دَپُس، ژٕ چھُکھ ترٛیش چٮ۪وان، اگر ژےٚ فخر چھُے گژھان، ہا ہا، اگر کانٛہہ لاسٹَس، ییٚمِس لاسٹٕکۍ لمحات آسَن، سٲری دَپان، آبِ زمزم أنِوس، آبِ زمزم أنِوس، ہتا کَرٮ۪کھ کیٛاہ اَتھ آبِ زمزمَس؟ دَپان، اَمہِ سۭتۍ نیرِ سُہ روح آرام سان، أمِس واتہِ نہٕ تکلیٖف۔ کینٛہہ۔ ہتا ییٚمہِ ؤلِیَن ہٕنٛدِ خاکہِ پایُک، اَمی چھے اَمِچ ییٖژ عظمت۔ سبحان اللہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ اَمِچ عظمت چھِ اَمی ییٖژ۔ اسماعیل نبی علیہ الصلوۃ والسلام پاے تچھان، اَتہِ نیران آب۔ سبحان اللہ۔ آب نیران۔ سبحان۔ فرماوان روایتن اندر اگر نہٕ ہاجرہ رضی اللہ تعالیٰ عنہ ونیو زم زم، زم زم مطلب گوٚو ٹھہر جا۔ اگر نہٕ یِمو زم زم ونیو، پوٗرٕ دُنیا آسہِ ہا زم زمٕچ ترٛیش چٮ۪وان۔ سبحان اللہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ پوٗرٕ دُنیا آسہِ ہا زم زمٕچ ترٛیش چٮ۪وان، مگر کٕہٕنٛدِ فضلہٕ؟ ہاجرہ سُنٛد۔ حضرت اسماعیل۔ نبی علیہ الصلوۃ والسلام۔ تُہۍ چھِو دَپان، تُہۍ چھِو نبیَن ہٕنٛدٮ۪ن دربارَن منٛز گژھان، اَتہِ کیٛاہ چھُ میلان؟ ؤلِیَن ہٕنٛدٮ۪ن دربارَن منٛز اَتہِ کیٛاہ چھُ میلان؟ دوٚپُس، یہِ ژےٚ خانہ کعبَس منٛز حٲصِل چھُے گژھان، ییٖژاہ رۄپیہِ خرچٲیِتھ، اَسہِ اگر نہٕ طاقت چھُ کینٛہہ، تہِ چھُ اَسہِ ییٚتہِ تہِ میلان۔ سبحان اللہ۔ تِکیٛازِ میٛانیو بُزرگو دوستو، یہِ عشق گژھِ آسُن۔ عشق چھُ، سورُے چھُ کامیاب۔ زبٲنۍ سۭتی یوت چھُنہٕ عشق چلان۔ یہِ گژھِ آسُن دِلہٕ۔ ییٚمِس دِلہٕ، تٔمۍ لوٚب سورُے در رضایہِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ فرماوان وۄنۍ ییٚلہِ ترٛیش چیوٚو، شیٖر گوٚو جمع، أتی دِوان پننِس گُلالس شیٖر۔ فرماوان اپٲرۍ یِوان قٲفلہٕ اکھ، ییٚلہِ قٲفلہٕ یِوان، اتہِ وٕچھان جانور وُڑان۔ ہا ہا، ییٚلہِ یِمن پٮ۪وان اتہِ کُنن نظر، دوٚپُکھ، ہے ہے، یہِ کیٛاہ دٔلیٖلا؟ اتی جانور وُڑان، اتہِ کیٛاہ دٔلیٖلا؟ اتہِ ما کانٛہہ موٗزِتھ جانورا؟ اتہِ ما کانٛہہ چیٖز موٗدمُت؟ أسۍ دِمو نظر، لیکن یِمن تہِ اوس ترٛیشہِ ہٕنٛز تڑپ۔ سبحان اللہ۔ سبحان اللہ۔ یِمن تہِ ٲس اتھ قٲفلس ٲس ترٛیشہِ ہٕنٛز تڑپ واریاہ، یِمن تہِ ٲس ترٛیش لٔجمٕژ واریاہ، یِمن تہِ اوس ساز و سامان سۭتۍ، لیکن ترٛیشی یوت ٲس ختم گٔمٕژ۔ یِمو دوٚپ، دوٚپُکھ، ہے، ییٚتہِ چھَنہٕ ترٛیش موٗجوٗد کینٛہہ، وۄنۍ وٕچھو اتٮ۪ن کیٛاہ چھِ جانور کھڑا، یِمے ترٛیش، آہا، یِمے خوشی مناوان، اتٮ۪ن ٲسۍ سٲری جانور جمع۔ اما یہِ کیٛاہ دٔلیٖلا، یہِ کیٛاہ رازا؟ ییٚلہِ یہِ قٲفلہٕ واتان برونٛٹھ پہمتھ، رِوایتن اندر چھُ فرماوان، ییٚلہِ یہِ قٲفلہٕ واتان برونٛٹھ کُن، اتہِ پٮ۪وان نظر ہاجرہ رضی اللہ تعالیٰ عنہا۔ سبحان اللہ۔ دوٚپنَس، ہے ہاجرہ، تۄہہِ ما چھِ یِم جانور تکلیٖف واتناوان؟ دوٚپنَس، نہ، نہ، تکلیٖف چھِنہٕ واتناوان کینٛہہ، یِم چھِ تناوُل ترٛیش۔ سبحان اللہ۔ أتی ووٚن دوٚپنَس، اَسے واریاہہِ لَٹہِ یَپٲرۍ قٲفلہٕ نیوٗ، ییٚتہِ نَے ترٛیش ٲس موٗجوٗد کِہیٖنۍ، ییٚتہِ نَے اوس ترٛیشہِ ہُنٛد اِنتظامہ کِہیٖنۍ۔ فرماوان أمۍ ہاجران کوٚر یِمَن سورُے ماجرٕ بیان۔ ییٚلہِ سورُے واقعہ کوٚرُکھ بیان، سبحان اللہ۔ یِمو تھوو تشریٖف۔ أتی تشریٖف، أتی ییٚلہِ تشریٖف تھووُکھ، أتی بنے اَتہِ بستی۔ ییٚلہِ بستی بنے، ابراہیم نبینا علیہ الصلوۃ والسلامس دِوان حُکم ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اے ابراہیم، وۄنۍ کر خانہ کعبہ طواف۔ تعمیٖر۔ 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 شاباش، وۄنۍ کر خانہ کعبہ تعمیٖر۔ تعمیٖر۔ أتی کوٚرُن پروردگارس کُن التجا تہٕ ندا لویُن، آو ٹاٹھہِ خدایو، نو بہٕ کیٛاہ کرٕ کُن زوٚن؟ مےٚ اگر ہمسفر آسہِ ہا کانٛہہ، سۭتۍ آسہِ ہا کانٛہہ۔ دوٚپنس، اے ابراہیم، یتھ وادی اندر پنُن گُلال ترٛووُتھ نا، سُے گُلال رٹُن پانس سۭتۍ۔ اللہ، اللہ، سبحان اللہ۔ فرماوان ابراہیم نبی علیہ الصلوۃ والسلام نیران، ییٚلہِ واتان اتھ وادس اندر، اتہِ ترٛاوان پننِس گُلالس کُنتھ نظر۔ روایتن اندر فرماوان، یوٗتاہ وٲرشہِ ہُنٛد بچہٕ چھُ آسان، ؤریس منٛز یوٗتاہ بچہٕ گژھان تیار، ابراہیم، اسماعیل نبینا علیہ الصلوۃ والسلام اوس تیوٗتاہ أکِس دۄہس بوٚڑ گژھان۔ سبحان اللہ۔ أکِس دۄہس اوس تیوٗت بوٚڑ گژھان، یوٗتاہ اکھ وٲرشہِ ہُنٛد بچہٕ چھُ آسان۔ فرماوان، یہِ اوس اَمہِ ساتہٕ 5 وُہُر۔ کٔژ وُہُر؟ 5 وُہُر۔ 5 وُہُر اوس گوٚمُت، 5 ؤری جنگلس اندر گُزارٕنۍ، لۄکٕٹ کتھ چھَنہٕ۔ یعنی روایتن اندر چھِ 3 ؤری، بہرحال چاہے 3 ؤری، ییٚتہِ نَس چھِ 4 دۄہ ہٮ۪کان گُزٲرِتھ جنگلس اندر، ییٚتہِ خوفناک جنگل آسہِ۔ تُہۍ چھِو سمجھ یِوان؟ فرماوان، أتی یُتھُے یِمن کُنتھ کوٚرُن مُلاقات۔ اے اسماعیل نبی علیہ الصلوۃ والسلام، اَسہِ چھُ وۄنۍ خانہ کعبہ تعمیٖر کرُن۔ چھا توجہ مےٚ کُن؟ اوٚتُے ٲسۍ پٔتمِس موضوعس پٮ۪ٹھ، یُس حاجن ہُنٛد موضوع اوس۔ بس نہ حض؟ فرماوان نبی ییٚلہِ پننِس گُلالس سۭتۍ کوٚرُن مشورٕ، دوٚپنس، ہا میانہِ گُلالو، نوٚو خانہ کعبہ چھُ تعمیٖر کرُن، وَن چون کیٛاہ مشورہ؟ دوٚپنس، میانہِ بابہٕ، مےٚ نَے چون پھِر وُنِس تامَتھ کِہیٖنۍ، وٕنکٮ۪س کَتہِ پھِر؟ سبحان اللہ۔ یِمن چھُ تہٕ میٲنۍ پٲٹھۍ مٲلِس دَپو خانہ کعبہ، اگر مٲلِس کانٛہہ کٲم آسہِ بناوٕنۍ، مٲلِس آسہِ کانٛہہ کٲم کَرٕنۍ، نیٚچوٗ دَپٮ۪س، نیر کر پانے، مےٚ چھا مجبوٗری گٔمٕژ؟ نہ، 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 نہ۔ وٕچھِو، یِم چھِنہٕ نبی ہنٛگتہٕ منٛگَے بنان کینٛہہ۔ یِہُنٛد مقام چھُنہٕ ہنٛگتہٕ منٛگَے اعلیٰ تہٕ بالا آسان کینٛہہ۔ یِمو چھُ آسان پانہٕ چھَپہِ دیُتمُت در رضایہِ ذاتِ پاکہِ حضرتِ۔ اللہ جل شانہ۔ چھِ آسان فدا کٔرِتھ۔ فرماوان، ییٚلہِ وۄنۍ خانہ کعبہ لوگُکھ تعمیٖر کرُن، یِمن چھِ یِوان، حتیٰ کہِ روایتن اندر چھُ، ییٚتٮ۪ن آسہِ واریاہن کینٛہہ مُطالعہ تہِ، بخاری منٛز چھُ حدیث مبارک، یِمن چھِ یِوان جنگلٕکۍ جانور تہِ ساتھ۔ سبحان اللہ۔ بڑِ پَہن۔ سبحان اللہ۔ جنگلٕکۍ جانور، یِم عٲدی جانور، یِم انسانس نۄقصان چھِ واتناوان۔ تِم ٲسۍ خانہ کعبس تعمیٖر ییٚمہِ ساتہٕ چلان اوس، تِم ٲسۍ سُہ ساز سامان ہٮ۪تھ یِوان۔ تُہۍ چھِو حض توجہ مےٚ کُن؟ تِم ٲسۍ لٔکٕر ساران، تِم ٲسۍ نہٕ بدل کانٛہہ چیٖز ساران، یہِ خانہ کعبس آسہِ لوٚگمُت۔ لیکن اتٮ۪ن چھُ غور کرنٕچ یہِ فکر، اکھ عٲدی جانور مدد کرُن، تٔمِس آیہِ کعبٕچ عظمت تٔر تٔمِس فکرِ، مگر اَسہِ تٔر نہٕ وُنہِ عظمت فکرِ کِہیٖنۍ۔ فرماوان، وۄنۍ ییٚلہِ خانہ کعبہ تعمیٖر گوٚو، وۄنۍ چھُ ابراہیم نبی علیہ الصلوۃ والسلام پننِس گرس اندر، فرماوان روایتن اندر چھُ، 1.5 ؤری چھُ لگان اتھ تعمیٖر کرنس۔ سبحان۔ کوٗتاہ؟ 1.5 ؤری۔ 1.5 ؤری لگان چھُ اتھ تعمیٖر کرنس۔ فرماوان، وۄنۍ چھُ یہِ خواب وٕچھان۔ خوابس منٛز چھُ نورانی فرشتہٕ یِوان، أتی چھُ لایان ندا، اے ابراہیم نبی علیہ الصلوۃ والسلام، پنُن ٹوٹھ چیٖز کر از قربان در رضایہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ پنُن ٹوٹھ چیٖز۔ فرمان ابراہیم نبی علیہ الصلوۃ والسلام ییٚلہِ وۄنۍ صُبح پتہٕ بیدار گژھان، 100 اوٗنٹ کران قربان در رضایہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یہِ چھُ تۄہہِ مُختٔلِف رِوایتَن اندر بوٗزمُت، چھُنہ بوٗزمُت؟ بِلکُل۔ لیکن اَمہِ منٛز وٕچھِو مفہوٗم کیٛاہ چھُ نیران اَصلی۔ فرمان دوٚیمہِ دۄہ تہِ چھِ خواب وٕچھان۔ بیٚیہِ کران کوٗتاہ؟ 100 اوٗنٹ۔ سارنٕے چھُنہٕ یاد کینٛہہ، کوٗتاہ؟ 100 اوٗنٹ۔ لۄکٕٹ کَتھ چھَنہٕ کینٛہہ۔ أسۍ چھِنہٕ ہٮ۪کان کَٹھ قۄربان کٔرِتھ۔ أسۍ چھِنہٕ ہٮ۪کان اَکھ گُپُن قۄربان کٔرِتھ۔ وۄنۍ اگر کرو تہِ، گۄڈٕ تُلو أسۍ سیلفی، پتہٕ دِمو أسۍ فیس بُکس، اَسہِ ہسا اوس قۄربان۔ وۄنۍ اگر أسۍ قۄربان ماز نِمو تہِ کٲنٛسہِ، تَتھ تُلو أسۍ سیلفی، اَسہِ ہسا دیُت فلٲنِس۔ اکھ مرضا اکھ۔ اکھ مسلمان قومس گژھن نہٕ یِم کالٹی آسنہِ کینٛہہ۔ تِکیٛازِ میانیو بُزرگو دوستو، قربٲنی چھِ صرف در رضایہِ ذاتِ پاکہِ حضرتِ۔ لیکن اَسہِ بنوو یہِ شریعت کھلونا۔ اَسہِ گیُنٛد اَتھ، مگر اَسہِ چھَنہٕ معلوٗم، أسۍ چھِنہٕ اَتھ سۭتۍ گِنٛدان کینٛہہ۔ یہِ چھُ اَسہِ پننہِ جوٲنی نۄقصان، پننِس پانَس نۄقصان، پننِس کالَس نۄقصان۔ اگر قربٲنی چھِ کرٕنۍ، اَتھ منٛز چھُنہٕ کھلونہٕ بناوُن کینٛہہ۔ مٲنٛز چھِ لاگٕنۍ، کانٛہہ چھُنہٕ حرجہِ کینٛہہ۔ مےٚ اوس کُس تام یَوٕ وَنان، دوٚپُن، "مولوی صٲب، أمِس ہٮ۪کوا مٲنٛز لٲگِتھ؟ مالہٕ ہٮ۪کوس ترٛٲوِتھ؟" یہِ گژھِ یوٗتاہ ٹوٹھ آسُن، یوٗتاہ ٹوٹھ آسُن کہِ ییٚمہِ ساتہٕ ذبح کرن، کرٛیٚہن مازس گژھِ زن سراخ وسٕنۍ۔ یہِ گژھِ یوٗتاہ ٹوٹھ آسُن۔ اگر مہراز، اگر نیٚچوٗ نیرِ گرِ، خاندر ہٮ۪تھ آسٮ۪س گژھُن بیٚیِس جایہِ، اچکن چھُس انان، دستار چھُس انان، بوٗٹھ چھُس انان۔ کُن؟ تٔمِس ہسا چھِ کوٗر انٕنۍ لُکہٕ ہٕنٛز، سۄ ہسا چھِ گرس اندر انٕنۍ۔ سۄ ہسا آیہِ یِہنٛدٮ۪ن نِکاحن۔ ییٚلہِ ژےٚ پنُن نیٚچوٗ تگی تمہِ ساتہٕ سجاوُن، کیٛاہ قربان دان ہیٚکن نہ سجٲوِتھ؟ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ گژھِ یوٗتاہ خۄشوُن آسُن، یوٗتاہ خۄشوُن، یُتھُے یہِ قربان کرِ، اوٚش گژھِ ددرایہِ وسُن۔ خدایا، یہِ کوٚر مےٚ قربان۔ شُکر الحمدللہ، ژےٚ ترٛایَتھ آزمٲیش ابراہیم نبی علیہ الصلوۃ والسلام۔ سُہ گوٚو یَتھ آزمٲیش منٛز کامیاب۔ خبر مےٚ تہِ ما پیٚیہِ ہا اولادٕے دیُن۔ خبر مےٚ تہِ ما پیٚیہِ ہا اولادٕے دیُن۔ مگر وۄنۍ چھِنہٕ سۄے اولاد یِتھ کٲٹھۍ یِوان دِنہٕ رۄب سٕنٛدِ رضا خٲطرٕ کینٛہہ۔ نہ، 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 نہ۔ تِم چھِ یِوان انکاونٹرن منٛز شہیٖد کرنہٕ، بِنا وجہ چھِ یِوان مارنہٕ۔ اتھ چھُ وجہ یی، أسۍ دوٗرے شریعت نِش، أسۍ دوٗرے اسلامس نِش، أسۍ بنے نہٕ اسلامٕکۍ پیروکار کِہیٖنۍ۔ اَسہِ بنایہِ پھُکی، اَسہِ بنایہِ پھُکی پننٮ۪ن باغن اندر، اَسہِ بنایہِ ڈرگس پننٮ۪ن باغن اندر، اَسہِ بنٲے تِم تِم چیٖز پننٮ۪ن گرن اندر، ییٚمہِ سۭتۍ پننِس اہل و عیالس پٮ۪ٹھ چھُس اثر پٮ۪وان۔ یہِ چھُنہٕ ہٮ۪کان دیٖنٕکۍ کامہِ کٔرِتھ کینٛہہ، یہِ چھُنہٕ ہٮ۪کان اسلامٕچ وَتھ رٔٹِتھ کینٛہہ، یہِ چھُنہٕ ہٮ۪کان اسلام فالو کٔرِتھ کینٛہہ۔ تِکیٛازِ وجہ چھُ یی، یہِ لوٚگ بُرٕ کامٮ۪ن، یہِ لوٚگ تِمن کامٮ۪ن۔ أمۍ وٕچھ یہِ یوٗٹیوٗبس پٮ۪ٹھ تہٕ فیس بُکس پٮ۪ٹھ نشہٕ چھُ وٕچھان، آز چھُ میون جوان سُے نشہٕ کران۔ ہے، فیس بُکس پٮ۪ٹھ یُس یہِ شراب وٕچھان، یہِ کرناوان سُے آرڈر۔ اکھ مُسلمان، ییٚمۍ کلمہٕ پوٚر لا الہ الا اللہ محمد رسول اللہ، ییٚمۍ کلمہٕ پوٚر حضوٗرن ہُنٛد، ہے، سُہ گژھِ یِم کامہِ کرنہٕ؟ یہِ کران سُے دوا ڈِمانڈ، یُس سُہ نشیٖلا دوا چھُ آسان، ییٚمہِ سۭتۍ بے خود چھُ اِنسان گژھان، یہِ گژھِ تِم چیٖز کرٕنۍ؟ نہ، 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 نہ۔ شریعتن لگایے اتھ پابندی، شریعتن لگایے پابندی، دوٚپُن، نہ، نہ، مُسلمان، ژٕ چھُکھ اعلیٰ، ژےٚ چھُتھ کلمہٕ پوٚرمُت لا الہ الا اللہ محمد، ژےٚ چھُتھ کلمہٕ پوٚرمُت حضوٗرن ہُنٛد، ژےٚ منٛز گژھن نہٕ یِم کالٹی آسٕنۍ کینٛہہ۔ وَن، وَن، بولٕے، کٕم کالٹی گژھن آسنہِ یِم اسماعیل نبی علیہ الصلوۃ والسلامس کالٹی آسٕنۍ؟ ییٚلہِ ترٛیٚیمہِ دۄہ تہِ خواب وٕچھان، اے ابراہیم، پنُن ٹوٹھ چیٖز کر قربان۔ کٔژ حظ اوٚن کٔنۍ؟ 300۔ 300۔ گٔے نا 300؟ مُختٔلِف رٮ۪وایتن اندر چھُ۔ اَڑٮ۪ن رٮ۪وایتن اندر چھُ کران پرٛٮ۪تھ دۄہ 300-300۔ اَڑٮ۪ن رٮ۪وایتن منٛز 100۔ چاہے بہرحال 300 یا 900 کران چھُ قربان در رضایہِ ذاتِ پاکہِ حضرتِ۔ وۄنۍ نہٕ فرشتہٕ یِتھ کٲٹھۍ یِوان کینٛہہ، اے ابراہیم۔ تِکیٛازِ حدیثُک مفہوٗم نچوڑ ییٚمہِ ساتَن گرٛامرَس کُنَتھ سمجھان، تَتٮ۪ن چھُ اسمِ اشارہ یِوان دِنہٕ، اے ابراہیم، پنُن اولاد کرُن ذبح۔ سبحان اللہ۔ اسمُک مفہوٗم، اسمِ اشارہ یِوان دِنہٕ۔ اے ابراہیم، یِم کٔرِتھ قربان، یِمن چھِ یہِ قربٲنی منظوٗر رۄب سٕنٛدِ رضا خٲطرٕ۔ مگر اے ابراہیم، ہذا ولد، یُس ژےٚ نیٚچوٗ چھُے، قربان کرُن در رضایہِ ذاتِ پاکہِ حضرتِ۔ اللہ جل شانہ۔ یُس مردد تتٮ۪ن چھُ وٲرڈ یِوان، یُس تتٮ۪ن اشارٕ چھُ یِوان دِنہٕ، سُہ چھُنہٕ تتھ ٹٲٹھِس چیٖزس کُن استعمال گژھان کینٛہہ، سُہ چھُ اولادس کُن ظٲہِر گژھان۔ تۄہہِ چھو توجہ مےٚ کُن؟ یِتھ کٲٹھۍ أسۍ دَپان، ہذا رجل، ہُہ شخص۔ لیکن تٔمِس آو وننہٕ، "هذا ولد"، یہِ لڑکہٕ۔ فرماوان، اسماعیل آو نورانی برونٛہہ کَنہِ بناونہٕ۔ سبحان اللہ۔ خوابس اندر۔ تلوار چلاوان خوابس اندرٕے، أتی کران قربان۔ سبحان اللہ۔ تُہۍ چھِو توجہ مےٚ کُن، ییٚمہِ ساتہٕ گرٛیمری وٲرڈ پران چھِ، تَتٮ۪ن چھُ یہِ ہن بظٲہِر گژھان۔ ییٚمۍ مُطالعہ آسہِ کوٚرمُت، ییٚمۍ گرٛیمر آسہِ پوٚرمُت، تٔمِس یی یہِ ہن سمجھ۔ یہِ چھُ علمی واز۔ فرماوان، وۄنۍ ییٚلہِ خواب وٕچھان، خوابس منٛز بیدار، ییٚلہِ بیدٲری سپدان، فرمان أتی ونان پننہِ گرٕ واجنہِ، "اے میانہِ رفیٖقِ حیات، پنُن یہِ گُلال کرُن تیار، ہا ہا، پنُن یہِ گُلال کرُن تیار، سرٛان کرُس، ہا ہا، غسل دِس، نٔے لباس لاگُس، سربہٕ لاگُس، مستس کرُس کنگے۔" فرماوان روایتن اندر أمِس اسماعیلس اوس یوٗتاہ مَس زیوٗٹھ، ہا ہا، فرماوان یوٗتاہ اوس مَس زیوٗٹھ أمِس لوٗبوُن تہٕ شوٗبوُن، شانَے مُبارکو بۄن اوس أمِس مَس۔ سبحان اللہ۔ شانَے مُبارکو بۄن۔ فرماوان أمِس اوس مَس یوٗتاہ لوٗبوُن تہٕ شوٗبوُن، ییٚلہِ گرٛاے اوس مستس دِوان، زَن اوس آفتاب پھیران۔ سبحان اللہ۔ فرماوان، أمۍ ییٚلہِ غسل دیُت أمِس اولادس، سربہٕ لوگنس، کنگے وٲلنس، دوٚپنس، "گژھُن کوٚت چھُو؟" دوٚپنس، "اے میٲنۍ رفیٖقِ حیات، اَسہِ چھُ تَتھ دعوتس گژھُن، ییٚمۍ اَمہِ برونٛٹھ مےٚ زٕ دعوتہٕ دِژ۔" سبحان اللہ۔ سبحان اللہ۔ ہے، ییٚمۍ مےٚ اَمہِ برونٛٹھ زٕ دعوتہٕ دِژ، تٔمِسٕے نِش چھَم دعوت۔ اللہ، اللہ، سبحان اللہ، نو گژھُن کوٚت چھُے میانہِ گُلالا؟ دوٚپنس، بہٕ بُلووُس ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ گرٕ واجنہِ راز ونان۔ مختلف یُس پمفلٹ کتابن اندر چھُ، دپان، ہے، یہِ ہسا درٛاو، لیکن یُس بخاری منٛز تہٕ حدیث مبارک چھُ، یا أسۍ وٕچھان چھِ شجرِ نسبتس منٛز مدتن، یۄس امام غزالی رحمتہ اللہ علیہ چھِ کتاب لیچھمٕژ، تتھ اندر ییٚلہِ وٕچھان چھِ، تتٮ۪ن چھُنہٕ یہِ ہن بظٲہِر کینٛہہ۔ یہِ چھُ پمفلٹ کتابن منٛز۔ پتہٕ ہسا ووٚن تٔمۍ اولاد، أمۍ ہسا ووٚن خاندارنہِ، بہٕ دِمہٕ أمِس، أمِس دِ غسل، یہِ نِمن بہٕ اور، اَسہِ چھُ سالس گژھُن۔ یہِ ہن چھُ سورُے غلط۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ ہن چھِنہٕ ڈِکلیئر تتٮ۪ن، لیکن ییٚلہِ بڑِ معتبر کتاب چھِ پران، ییٚلہِ لۄکٕٹ پمفلٹ کتاب پران، تتھ منٛز چھُ باسان یِمن سالس۔ گوٚو تیٚلہِ ووٚن ابراہیم نبی علیہ الصلوۃ والسلامن اپُز۔ تۄہہِ چھُو حظ توجہ مےٚ کُن؟ ییٚلہِ پننہِ گرٕ واجنہِ تہِ ووٚنُن اپُز، تیٚلہِ کیٛاہ روٗد اَتہِ؟ لیکن یُس حدیث مبارک چھُ بخاری شریفس اندر، یُس شجرِ نسبتس منٛز چھُ موجود، أمۍ دوٚپنس، ییٚمۍ مےٚ دعوت دِژمٕژ چھِ، اَمہِ برونٛٹھ دۄیہِ لٹہِ، مےٚ چھُ تٔمۍ سٕنٛدسٕے دعوتس گژھُن۔ سبحان اللہ۔ لیکن وۄنۍ چھَنہٕ آز وۄنۍ دعوت ژھانٛڈٕنۍ کینٛہہ۔ سبحان اللہ۔ ہے، وۄنۍ چھَنہٕ آز دعوت ژھانٛڈٕنۍ کینٛہہ، تیٚلہِ کیٛاہ دعوت چھِ؟ دوٚپنس، آز چھُ مٮ۪وٕ ٹُکرا تہِ اَتھس کٮ۪تھ نِنۍ۔ نہ حظ، مٮ۪وٕ کیٛاہ چھُے؟ دوٚپنس، پنُن گُلال کھۄتہٕ ہیوٚر چھُم نہٕ مٮ۪وٕ تہِ باسان کٕہٕنۍ۔ سبحان اللہ۔ ہے، یُس 20 وُہٕرۍ بعد روایتن اندر، یا 60 وُہٕرۍ بعد، یا 30 وُہٕرۍ بعد اولاد یی عطا کرنہٕ، سُہ کوٗتاہ ٹوٹھ چھُ آسان۔ چھُنہ حظ آسان؟ تۄہہِ چھُوا پنٕنۍ اولاد تہِ؟ تھٲیِو ٹٲٹھۍ، یہِ چھُ سُنتِ حضرت ابراہیم نبی علیہ الصلوۃ۔ ییٚلہِ خاندارنہِ ووٚن نہ مےٚ، دوٚپنس، ٹھیٖک چھُ، نیٖرِو تُہۍ۔ فرماوان، یُتھُے درٛاے، یُتھُے درٛاے، اللہ، اللہ، سبحان اللہ، واتناوان۔ فرماوان، أتی واتان نٮ۪صٕف سفرس اندر شیطان یِوان بہکاونہِ، اے ہاجرہ، اے ہاجرہ، ژےٚ کوٚت سوٗزتھن پنُن اولاد؟ دوٚپنس، یِم درٛاے دعوتس۔ یِم درٛاے، لیکن دعوت چھَس نہٕ یِمن کٔرمٕژ کینٛہہ۔ دعوت چھَس دِژمٕژ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ دوٚپُن، نہ، نہ، یہِ چھےٚ نہٕ سۄ دعوت کینٛہہ، یہِ کَرِ ییٚمِس ذبح۔ اَتٮ۪ن چھُ مفہوٗم، عربی مردد ییٚمہِ ساتہٕ پَران، تَتہِ چھُ لیکھِتھ، دعوت ہسا کٔر اَسہِ خۄدایَن۔ لیکن دعوت کٔر، یہِ ہن چھُس نہٕ وَنان کینٛہہ، مےٚ چھُ ذبح کَرُن۔ تُہۍ چھِو توجہ مےٚ کُن؟ یہِ ہن چھُس نہٕ وَنان کینٛہہ۔ سمجھِو، مفہوٗم سمجھِو، پتہٕ یِنہٕ دٔپِو مولوی صٲبن ووٚن ییٚمہِ آیہِ، اَسہِ اوس پوٚرمُت ییٚمہِ آیہِ، یا بوٗزمُت اوس ییٚمہِ آیہِ۔ فرماوان، دوٚپنس، یہِ درٛاوُے چون نیٚچوٗ ذبح کرنہِ۔ دوٚپنس، میون چھا زیادٕ، أمۍ سُنٛد چھُنہ؟ سبحان اللہ۔ دوٚپنس، مگر ژےٚ چھے نا ماجہِ ہٕنٛز دگ کِہیٖنۍ؟ ماجے چھِ آسان یَتھ دِلس گرٛاے، ماجے چھُ دِلس چھۄکھ آسان۔ کیٛاہ ژےٚ چھُے نا یہِ کِہیٖنۍ؟ دوٚپنس، تِم درٛاے دعوت خۄدایس نِش، صٲبس سۭتۍ۔ اَسہِ چھِ دعوت دِژمٕژ خۄدایَن، اَسہِ چھِ پروردگارن دعوت دِژمٕژ۔ دوٚپنس، نہ نہ، دعوت چھَنہٕ یک طرف کِہیٖنۍ۔ دعوت چھےٚ یی، ژےٚ کَری یہِ ذبح۔ وۄنۍ گژھِ ہس دَپُن، ہتا مےٚ کُس خطا کوٚر؟ یہِ گژھِ ہا مٲلِس کُن رجوع کَرُن، ہو بابو، بابو، نو مےٚ کُس قصوٗرا؟ مےٚ کیٛازِ کَرٮ۪کھ ذبح؟ نو مےٚ چھا خطا کوٚرمُت کینٛہہ؟ أمۍ ووت أمِس واپس، یُس یہِ شیطان اوس آمُت شخص لٲگِتھ۔ دوٚپنس، ہتا مردوٗدا، مردوٗدا، اگر مےٚ آسن نہ 100 اسماعیل تہِ بنان، تِم تہِ آسن قربان گژھن در رضایہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ أتی ووت ابراہیم نبی علیہ الصلوۃ والسلام۔ دوٚپنس، ژٕ کَرِ نہ پنُن نیٚچوٗ ذبح؟ کُس مول چھُ پننِس اولادس ذبح؟ خوابس پٮ۪ٹھ کوٚرُتھ ژےٚ اعتبار؟ فرماوان، یہِ تُلُن کنکر۔ اَڑٮ۪ن رِوایتن منٛز چھِ ترٛےٚ، اَڑٮ۪ن چھُ ستھ، اَڑٮ۪ن چھُ 11۔ ییٚلہِ حٲج صٲب تہِ آز تتھ مقامس نِش واتان، سُہ چھُ سُہ سُنت پالان۔ سبحان اللہ۔ تۄہہِ چھا توجہ؟ بالکل۔ ہے، سُہ تہِ چھُ تتٮ۪ن تِتھٕے کٲٹھۍ کنہِ لایان۔ بظٲہِر چھُنہٕ شیطان آسان تتٮ۪ن کینٛہہ، بلکہِ سُہ چھُ ابراہیم نبی علیہ الصلوۃ والسلام سُنٛد سُنت پالان۔ یِمو تُلۍ کنہِ پھٔلۍ تہٕ لٲگِس۔ یہِ شیطان۔ شاباش، یہِ شیطان۔ ییٚتٮ۪ن خانہ کعبہٕ چھُنا تعمیٖر۔ صحیح مسلمس منٛز حدیث مبارک، تٔتھۍ لاگن ذبح کرُن۔ سبحان اللہ۔ کٔژ آسہٕ مۄکلے؟ زٕ۔ اکھ کٔر مےٚ رٲتۍ بیان، یہِ کٔژِم آسہٕ؟ دوٚیِم۔ بڑِ پہن ؤنِو حظ۔ دوٚیِم۔ ہے، یہِ چھُ دوٚیِم عظمت۔ وٕچھِو، وٕچھِو، کعبُک مقام بنیو نہٕ تِمن کِہیٖنۍ۔ ییٚلہِ ژٕ خانہ کعبہ چھُکھ طواف کران، اکھ چھُے حجُک ثواب تہِ میلان۔ سبحان اللہ۔ بیٚیہِ چھُ یہِ ذبح کرنس میلیو ثواب۔ اسماعیل نبی علیہ الصلوۃ والسلام سُہ ثواب۔ یُتُے ووت نہٕ کینٛہہ، یُس تٔمۍ زنٛگہٕ تَچھ تَتہِ۔ ہے، اولاد ترٛووُن نہ، گٔے ژھانٛڈنہِ، پتہٕ ییٚلہِ نہٕ اورٕ یورٕ بیٖٹھِوُس کِہیٖنۍ، ووت صفا مروہ پہاڑی نِش، پتہٕ تھووُن تَتٮ۪ن پتھر، تَتٮ۪ن درٛاو آبِ زمزم، لیکن ہۄتٮ۪ن تہِ تھووُن پتھر۔ شیشبینِس منٛز گژھِ پرُن، معاہدت گژھِ، مطالعہ گژھِ کرُن، کتابن اندر کمہِ آیہِ چھُ مفہوم لیکھِتھ۔ ہا، یِم چھِ زٕ عظمت خانہ کعبس، لیکن وۄنۍ چھَنہٕ یِہوٚے یوت عظمت کینٛہہ۔ خانہ کعبٕچ چھِ بیٛاکھ عظمت، ییٚلہِ ابراہیم نبی علیہ الصلوۃ والسلامن لاجاو ذبح کرُن پنُن اولاد۔ پنُن اولاد لاجاو ذبح کرُن۔ نیٚچوٗ ووٚتھُس، دوٚپنَس، "بابا، ژٕ کَرَکھ مےٚ ذبح، لیکن اَمہِ برونٛٹھ بوز، یُس یہِ میون کُرتہٕ چھُے نا، میانہِ ماجہِ ٲس میٲنۍ واریاہ ماے۔ ییٚلہِ تٔمِس میٲنۍ یاد آسہِ پٮ۪وان، ییٚمہِ کُرتُک روے ٲسۍزِ۔" لیکن بابا، یہِ تھاو خیال، ژےٚ چھُسے بہٕ اولاد۔ ییٚلہِ مےٚ ذبح کَرَکھ، میون بُتھ تھٲوزِ نہٕ ہیوٚر کُن کینٛہہ، میون بُتھ تھٲوزِ زٔمیٖنَس۔ سبحان اللہ۔ یُتُے ووت نہٕ کینٛہہ، یُتُے ووت نہٕ کینٛہہ، ہا میانہِ بابا، نو میانٮ۪ن زنٛگن گٔنٛڈۍ زِ رز، میانٮ۪ن اَتھن گٔنٛڈۍ زِ رز۔ تِکیٛازِ اگر مےٚ چھڑ چھڑ کوٚرُے نا میانہِ بابا، خبر ژےٚ ما یی انصاف۔ ہا ہا، ژٕ ما ژھٕنکھ مےٚ یَلہٕ، ہو بابا، یہِ ما تھٲوزِ میانہِ کتھٕ یاد۔ فرماوان ابراہیم نبینا علیہ الصلوۃ والسلام پننِس اولادس زنٛگہٕ گنٛڈان، ہا ہا، نرِ گنٛڈان۔ فرماوان یُتُے ووت نہٕ کینٛہہ، دوٚپنَس، "بابا، بابا، ہا ہا، پننٮ۪ن چشمن تھٲوزِ پوٚٹ گٔنٛڈِتھ۔" فرماوان پننٮ۪ن چشمن تھاوان پوٚٹ گٔنٛڈِتھ، تلوار کران تیز۔ دپان، اگر بہٕ تلوار نرم پہن تھاوان، خبر مےٚ ما یی انصاف۔ مےٚ ما گژھِ پتہٕ ناراض ذاتِ پاکہِ حضرتِ۔ اللہ جل شانہ۔ فرماوان یُتھُے پننِس نیٚچوِس لِٹاوان پتھر، ہا ہا خدایا، کُس منظر آسہِ ہا تمہِ ساتن؟ فرماوان یُتھُے پننِس اولادس تراوان پتھر، یُتھُے پننِس گُلالس ساوان چھُنا، فرماوان تلوار لاگان چلاوٕنۍ أتی، مگر امہِ برونٛٹھ کران ابراہیم نبی علیہ الصلوۃ والسلام آسمانس کُن رجوع۔ ہاو ٹاٹھہِ خدایو، نو یہِ آزمٲیش ترٛٲوتھ مےٚ، یتھ آزمٲیش منٛز گژھے بہٕ کامیاب گژھُن۔ سبحان اللہ۔ خبر مےٚ ما تڑپی دِل ییٚمِس گُلال سٕنٛدِ خٲطرٕ، خبر مےٚ ما یی آر ٹاٹھہِ خدایو پننِس أمِس اولاد سُنٛد واریاہ۔ کینٛہہ۔ مےٚ گژھِ مٔمی ییٚمہِ سُنٛد انصاف یُن۔ فرماوان، یُتھُے تلوار لاگان چلاوٕنۍ، یُتھُے تلوار لاگان چلاوٕنۍ، پروردگارن دیُت اتھ تلوارِ حُکم، اے تلوار۔ روایتن اندر چھُ امہِ حساب لیکھِتھ، نا؟ اے تلوار، اگر اسماعیل نبینا علیہ الصلوۃ والسلام سُنٛد اکھ موے تہِ ژھۄن نا، اکھ جہنم بناون بہٕ ژےٚ پٮ۪ٹھ۔ سبحان۔ چھُ توجہ مےٚ کُن؟ اکھ جہنم۔ ییٚتہِ چھُ ساروٕے جہنمو منٛز تیز دردناک جہنم، جہنم حلب۔ ہُم شےٚ جہنم تہِ چھِ تتھ جہنمس نِش نجات نِوان۔ سُہ چھُ توجہ مےٚ کُن۔ ہُم شےٚ جہنم تہِ چھِ تتھ جہنمس نِش کیٛاہ مطلب؟ نجات۔ تُہۍ زن تھٔکۍمٕتۍ چھِو۔ ہُم شےٚ جہنم تہِ تتھ جہنمس نِش نجات منٛگان۔ نجات۔ فرمان۔ أمۍ ژوٚٹ نہٕ موے، اَکی لٹہِ دیُتنَس نہٕ حُکُم کینٛہہ۔ رِوایتَن اندر چھُ کَہہِ لٹہِ دیُت أمۍ تلوارِ حُکُم۔ سبحان اللہ۔ کَہہِ لٹہِ۔ مےٚ کوٚر وۄنۍ ندا پروردگارس کُنتھ، نو کہِ ذٔریعہٕ مےٚ کوٚرمَس التجا ٹاٹھہِ خۄدایو، نو اَکی لٹہِ دِزیٛاس حُکُم کینٛہہ، یہِ تلوار کرِ انکار۔ دوٚپُن، کیٛاہ پتہ شیطانن ترٛایو وسواس۔ سبحان اللہ۔ کیٛاہ پتہ شیطانن ترٛایو وسواس، تٔمۍ نہٕ ہوتانۍ وُچھ کینٛہہ۔ یتھانۍ کیٛاہ وُچھا، اَمی دیُتمس حُکُم، اَکی لٹہِ نہٕ کینٛہہ، کَہہِ لٹہِ دیُتمس حُکُم۔ اللہ اللہ، سبحان اللہ۔ فرمان تلوار لاگان چلاوُن ابراہیم، مگر تلوار چھَنہٕ پوران ۂٹِس کینٛہہ۔ چھَنہٕ پوران۔ فرمان بیٚیہِ لاگان چلاوُن، یہِ چھَنہٕ پورنٕے۔ بیٚیہِ لاگان چلاوُن، یہِ چھَنہٕ پورنٕے۔ تُلان غصہٕ سان تلوار، لگاوان کنہِ کُنتھ۔ فرمان یُتھُے کنہِ کُنتھ لاگان، کنہِ گژھان زٕ تٕرٕ منٛز۔ سبحان اللہ۔ لیکن یتھ نازُک ۂٹِس چھَنہٕ پوران کینٛہہ۔ کٔنۍ چھا مضبوٗط کِنہٕ ماز چھُ مضبوٗط؟ کٔنۍ۔ بڑِ ؤنِو۔ کٔنۍ۔ کٔنۍ چھَنا مضبوٗط؟ ییٚلہِ کٔنۍ چھِ مضبوٗط، پورُن گژھِ ہا ہۄتھ کِنہٕ ہۄتھ؟ ۂٹِس گژھِ پورُن۔ ۂٹِس گژھِ نہ حظ پورُن؟ بِلکُل۔ لیکن اتٮ۪ن چھُ رۄب سٕنٛز عظمت یِوان سمجھ، رۄب سٕنٛز قۄدرت یِوان سمجھ، رۄب سُنٛد شان یِوان سمجھ۔ اللہ سبحان اللہ، وٕچھِو لوٗکو عظمت کیٛاہ چھےٚ، وٕچھِو مُرادت کیٛاہ چھُ، وٕچھِو معادت کیٛاہ چھُ، مُجدد کیٛاہ چھُ پروردگار سُنٛد۔ فرماوان کنہِ کُن لاگان تلوار، کنہِ گژھان زٕ ٹُکرٕ، لیکن ۂٹِس کُن لاگان تلوار، ۂٹِس نہٕ اثرٕے یِوان۔ سبحان اللہ۔ پروردگار دِوان حُکُم جبرائیلس۔ رِوایتن اندر چھُ ژورِ لٹہِ چھُ جبرائیل امین علیہ الصلوۃ والسلام تیز ووٚتھمُت۔ تۄہہِ چھا توجہ مےٚ کُن؟ کٔژِ لٹہِ؟ ژورِ لٹہِ۔ ژورِ لٹہِ۔ ییٚمہِ ساتہٕ حضرت یوسف نبینا علیہ الصلوۃ والسلام ترٛووُکھ چاہس اندر، ییٚمہِ ساتہٕ ابراہیم نبینا علیہ الصلوۃ والسلام ترٛووُکھ نارس اندر، ییٚمہِ ساتہٕ حضوٗرن ہُنٛد دندانہِ مبارک گوٚو شہیٖد، ییٚمہِ ساتہٕ ذبح لوگُکھ کرُن اسماعیل نبی علیہ الصلوۃ والسلام۔ مگر عرشہِ کیو فرشتو ووٚتھمُت صرف دۄیہِ لٹہِ۔ کٔژِ لٹہِ؟ بڑِ پہن، کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ ہے ہے، عرشہِ کیو فرشتو ووٚتھمُت صرف دۄیہِ لٹہِ۔ اوٚش چھُ ہورمُت، اوٚش چھُ ہورمُت۔ ندا کٔرمٕژ پروردگارس کُن۔ جلوٗس چھَنہٕ گٔمٕتۍ رۄب سٕنٛدِس دربارس منٛز۔ ہا ٹاٹھہِ خۄدایا، یہِ کۄس آزمٲیش چھےٚ؟ سبحان اللہ۔ ہے ہے، رِوایتن اندر ییٚمہِ حساب ہٲیِتھ، سٲری کروٹ کٔرِتھ، ہا ہا گژھن فرشتہٕ، زٔمیٖنٕکۍ فرشتہٕ، عرشٕکۍ فرشتہٕ، محفوظٕکۍ فرشتہٕ، سٲری فرشتہٕ یِوان، مگر برونٛٹھ برونٛٹھ پکان جبرائیل۔ ہا ٹاٹھہِ خۄدایو، نو یہِ کۄس آزمٲیش چھےٚ؟ ییٖژاہ آزمٲیش گٔے پوٚز، مگر یہِ کۄس آزمٲیش چھےٚ؟ دوٚپنکھ، فرشتو، فرشتو، اگر نہٕ تُہۍ یِیِو میٲنِس دربارس منٛز۔ سبحان اللہ۔ اگر نہٕ تُہۍ یِیِو میٲنِس دربارس منٛز دُعا کرنہِ، أمِس اسماعیلس آسہِ ہا ذبح گژھُن۔ سبحان اللہ۔ وۄنۍ پَرٕ کٔرِو حظ۔ سبحان اللہ۔ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز چھِ پران، پتہٕ آیہِ تِمے فرشتہٕ مُقرر کرنہٕ دُعا خٲطرٕ۔ سبحان اللہ۔ تُہۍ چھِو حظ توجہ مےٚ کُن؟ اللہ اللہ، سبحان اللہ، لوگو غور سے سن لینا، وٕچھِو عظمت کیٛاہ چھےٚ۔ جبرائیل امین علیہ الصلوۃ والسلام دِوان حُکُم، جبرائیل وۄنۍ آوُکھ ژٕ یہِ جماعت ہٮ۪تھ یور، جا اب جنت میں جا، وہاں مینڈک لے کے آ، سُہ تھاو ابراہیم نبینا علیہ الصلوۃ والسلام سٕنٛدٮ۪ن پایَن تل۔ مگر نہ نہ، ہا ہا، أمِس ابراہیمس گژھی نہٕ محسوٗس تہِ گژھُن۔ ہے، محسوٗس تہِ گژھی نہٕ گژھُن۔ گژھُن، أمِس گژھِ نہٕ پَے تہِ لگٕنۍ، بہٕ چھُسا پنُن اولاد ذبح کران کِنہٕ بہٕ چھُس دُم ذبح کران۔ فرماوان اللہ، اللہ، سبحان اللہ۔ جبرائیل امین علیہ الصلوۃ والسلام ونان فرشتن، فرشتو، آ جاؤ میرے ساتھ، جنت میں جائیں گے۔ سبحان اللہ۔ ہتا سانہِ سردارا، کرُن کیٛاہ چھُ؟ دوٚپنس، تتہِ انو دُم جان پہن ژھٲنٛڈِتھ۔ سبحان اللہ۔ ہورٕ تلوار چلان واجِنۍ، لیکن یِم کیٛاہ ژھانٛڈان؟ دُم۔ دُم ژھانٛڈان، تازٕ پہن ژھانٛڈان۔ اتہِ وٕچھان حسن و جمیل کُس چھُ۔ از گژھن میٲنِس عزیزس قربٲنی کرٕنۍ دُشوار، از گژھن میٲنِس بُزرگس قربٲنی کرٕنۍ مُشکِل۔ کیٛاہ یِہوٚے چھا شریعت تہِ دیٖن؟ ہتا ہورٕ دِوان اولاد، أسۍ چھِنہٕ ہٮ۪کان مال تہِ کٔرِتھ رۄب سٕنٛدِ دربار خٲطرٕ، أسۍ چھِنہٕ ہٮ۪کان اکھ جانوار رۄب سٕنٛدِ رضا خٲطرٕ خرچہ۔ یہ کون سی مسلمانی ہے؟ کیٛاہ چھِو پننِس پانس مسلمان ناو کران؟ کیٛاہ چھِو دپان أسۍ چھِ دیٖنٕکۍ داعی؟ کیٛاہ چھِو دپان أسۍ چھِ مسلمان؟ ٹوپہِ دِنہٕ سۭتۍ چھُنہٕ وسان مسلمٲنی نکھٕ کینٛہہ، کمزار لاگنہٕ سۭتۍ چھُنہٕ وسان مسلمٲنی نکھٕ کینٛہہ۔ امہِ کٮ۪ن اصوٗلن تہٕ مُرادتن پٮ۪ٹھ چھُ پکُن۔ ییٚمہِ ساتہٕ نہٕ ژٕ یِمن چیٖزن پٮ۪ٹھ پککھ کینٛہہ، چون ایمان چھُ خٲرج، تِکیٛازِ ژٕ چھُکھ تیٚلہِ قربٲنی انکار کران۔ بِلکُل۔ اگر ژےٚ مال تہِ چھُے، دولت تہِ چھے، سورُے چھُے خۄدایَن سوٗزمُت، مگر تیٚلہِ تہِ کوٚرُتھ نہٕ قۄربان کینٛہہ، ژٕ چھُکھ قۄربٲنی سیوٚدُے اِنکارٕے کران۔ ژٕ بنیوکھ اِنکارٕ منٛز۔ ییٚلہِ ژٕ اِنکار کرن والیو منٛز بنیوکھ، اِنکار کرن وول بنیووُے گۄڈٕنیتھ شیطان۔ تُہۍ چھِو توجہ مےٚ کُن؟ بِلکُل۔ اگر ژےٚ مال تہِ چھُے، سورُے چھُے، وَنان ژٕ کیٛازِ کَرَکھ نہٕ رۄب سٕنٛدِ رضا خٲطرٕ خرٕچ؟ وۄنۍ دَپہِ مولوی صٲب، مےٚ پیوٚو نہٕ کِہیٖنۍ، مےٚ حظ کَرے لاکھ کوٗشِش۔ لیکن میٛانیو بُزرگو، دوستو، اَتھ چھُ جایہِ پَتہٕ جایہِ آسان۔ اَتھ چھُ سُہ یِہَن من گھڑت کہانی وَنان، مےٚ نہ حظ پیوٚو۔ کیٛازِ پیوٚو؟ یورٕ ووت ٹایم تہِ۔